تۄہہِ مےٚ تۄہہِ درمیان سوٗز، یہِ چھُنہٕ پننہِ طرفہٕ یِوان کینٛہہ، بلکہِ پاک پروردگار عالم قرآن مجیدس منٛز چھُ اکھ آیت مبارکس منٛز ارشاد فرماوان کہِ مےٚ ہسا سوٗز ہدایت خٲطرٕ تۄہہِ خٲطرٕ، یِم تۄہہِ ہدایت کرنو، تِم ہسا سوٗز مےٚ رہبر تہٕ پیشوا تہِ۔ گویا کہِ یُس تہِ امام، یُس تہِ انبیاء، یُس تہِ اوصیاء پروردگار عالمن سوٗز، اکھ مقصد چھُ پاک پروردگار عالمس۔ سُہ مقصد کیٛاہ چھُ؟ سُہ چھُ یہِ کہِ یِم کرن پروردگار عالم سٕنٛدِ طرفہٕ، تٔمۍ سٕنٛدِ حُکمہٕ سۭتۍ کرن تِم لُکن ہدایت۔ یعنی یہِ چھُ بوٚڑ بارٕ اکھ اعجاز کہِ پاک پروردگار عالم أکِس خاص انسانس، خاص شخصس سوزان یتھ روئے زمینس پٮ۪ٹھ اکھ مقصد ہٮ۪تھ۔ سُہ مقصد کیٛاہ چھُ؟ سُہ مقصد چھُ یِہوٚے کہِ یِم کرن لُکن ہدایت، یِم کرن لُکن ہدایت، یِم دِن لُکن دعوت خدایس کُن، وحدانیتس کُن، خدایہِ سٕنٛدٮ۪ن احکامن کُن۔ اگر أسۍ وٕچھو، انبیاء حضرت آدم پٮ۪ٹھ حضرت محمد عربی صلی اللہ علیہ وآلہ وسلمس تام تہٕ بیٚیہِ مولا علی علیہ الصلوۃ والسلام پٮ۪ٹھ سٲنِس وقتہٕ کِس امامس امام عجل اللہ تعالیٰ فرجہ شریف اوٚتام وٕچھو أسۍ، اَکُے ہدف چھُ یہِ کہِ یِم کرن لُکن ہدایت۔ کیازِ پروردگار عالم چھِ فرماوان امامن متعلق، سانٮ۪ن امامن متعلق فرماوان، یِم ہسا چھِ وارث انبیاء۔ کم سٲنۍ امام؟ وۄنۍ یپٲرۍ اگر وٕچھو أسۍ، پاک پروردگارس ووٚنُکھ، ہے پاک پروردگار عالم، ژےٚ سوٗزتھن یہِ ہدایت خٲطرٕ، مگر اَمیُک معنی کیٛاہ چھُ؟ امامُک معنی کیٛاہ چھُ؟ امامُک معنی چھُ یہِ کہِ پیشوا اکھ، رہبر اکھ، نمائندہ اکھ خدایہِ سٕنٛدِ طرفہٕ، یُس لُکن ہدایت کران چھُ۔ یہِ چھُ بوٚڑ بارٕ اکھ پروردگار عالم سٕنٛدِ طرفہٕ اکھ نعمت، بٔڑ اکھ نعمژا، یُس پاک پروردگار عالمن اسہِ خٲطرٕ سوٗز، تاکہِ أسۍ گژھو نہٕ گمراہ گژھٕنۍ کینٛہہ، أسۍ گژھو نہٕ خدایہِ سٕنٛدِ وتہِ نِش ڈلٕنۍ کینٛہہ۔ چون مقصدٕے چھُ سون یِہوٚے کہِ أسۍ کرو عبادت، أسۍ کرو اطاعت خدا۔ ییٚمہِ ساتہٕ نہٕ اَسہِ پتہٕے آسہِ، اَسہِ کِتھ پٲٹھۍ اطاعت کرٕنۍ چھِ، اَسہِ کِتھ پٲٹھۍ فرمان بردٲری کرٕنۍ چھِ، أسۍ ہٮ۪کو نہٕ صحیح پٲٹھۍ انجام دِتھ کِہیٖنۍ۔ اَمے خٲطرٕ سوٗزۍ پاک پروردگار عالمن پننہِ نوٗرٕ پٮ۪ٹھ کٔرِتھ خلق کینٛہہ تِم افراد، یِم سانہِ خٲطرٕ اکھ نموٗنۂ عمل بنے، سانہِ خٲطرٕ ہدایتُک اکھ مرکز بنے۔ اور تِمو کٔر ہدایت، تِمو واتنوو لُکن تام دیٖن، شریعت خدا واتنوو، حُکمِ خدا واتنوو تِمو لُکن تام۔ یِہوٚے ٲس تِمن کٲم۔ مگر أسۍ وٕچھو کہِ وٕنکٮ۪ن کِس زمانس منٛز تہِ وَنان چھِ، تَمہِ وقتہٕ تہِ ٲسۍ وَنان، اور مدِ مُقابلس منٛز تہِ درٛاے یِمن اِمامن سانٮ۪ن، رہبرن سانٮ۪ن، پیشوان سانٮ۪ن مدِ مُقابلس منٛز تہِ کینٛہہ پیشوا، یِم دُنیٲوی پیشوا ٲسۍ، یِم نہٕ من جانب خدا ٲسۍ کِہیٖنۍ، یِم من جانب اللہ تعالیٰ ٲسۍ نہٕ تِم کِہیٖنۍ۔ تِم گٔے مدِ مُقابلس منٛز اور ووٚنُکھ، أسۍ تہِ ہسا چھِ رہبر، أسۍ تہِ ہسا چھِ نُمٲیندٕ، أسۍ تہِ ہسا چھِ فرمان بردٲری یژھان، تُہۍ کٔرِو فرمان بردٲری۔ مگر چون یہِ رہبر تہٕ ہُہ رہبرس، اَتھ منٛز تہٕ أمِس دُنیٲیی رہبرس تہٕ یعنی خدایی رہبرس، أمِس تہٕ أمِس چھُ واریاہ، ییٖژاہ زٔمیٖن آسمانس فرق چھِ، ییٖژاہ فرق چھِ دُنیٲیی رہبرس تہٕ أکِس خدایی، یُس خدایہِ سٕنٛدِ طرفہٕ آسہِ رہبر، تٔمِس فرق۔ مگر تِم پیشوا، تِم رہبر وٕچھو کیٛاہ ٲسۍ کران۔ یہِ امرِ خدا اوس آسان، یہِ امرِ رسول اوس آسان، تَتھ ٲسۍ تِم منع کران۔ تِم ٲسۍ نہٕ سُہ اطاعت کرنٕچ، تِم ٲسۍ نہٕ تَتھ پیروی کران کینٛہہ، تِم ٲسۍ نہٕ سُہ اطاعت خدا کران کینٛہہ، بلکہِ تِم ٲسۍ خدایس مدِ مُقابلس منٛز شریٖک ٹھہراوان۔ مثلاً، أسۍ وَنو، تُہۍ ؤنِو کِتھ پٲٹھۍ؟ مثلاً، واریاہ وٕچھان چھِ أسۍ، یِم قرآنس منٛز یِہٕنٛز ذِکِر چھِ، یِمو مثلاً بعض چیٖزو بنٲے، چیٖز بنٲے پانے کٔرِتھ ایجاد، اور تِمو ووٚنُکھ، یہِ ہسا چھُ خدا۔ مثلاً، سامریو منٛز بنوو اکھ ووٚژھ۔ ییٚمہِ ساتہٕ حضرت نوح کھوٚت، موسیٰ کھوٚت کوہِ طورس پٮ۪ٹھ، اور تَتہِ گوٚو تٔمِس 10 دۄہن ہُنٛد ژیر گوٚو تَتہِ، پروردگار عالم سٕنٛدِ طرفہٕ اوس حُکُم، یہِ بیوٗٹھ تَتھ پہاڑس پٮ۪ٹھ۔ ییٚمہِ ساتہٕ یورٕ اوس دُنیٲوی پیشوا اکھ، دُنیٲوی رہبر اکھ اوس، تٔمۍ دوٚپ، بہٕ کرن یہِ قوم ڈالن۔ بہٕ کیٛاہ کرٕ؟ کِتھ پٲٹھۍ ہاوٕ بہٕ یِمن، یِم ڈالن بہٕ اَمہِ راہِ مستقیم نِش؟ أمۍ کیٛاہ کٔر کٲم؟ أمۍ بنوو اکھ ووٚژھ اوٚنُن اور ؤژھِس سُہ ووٚژھ اوٚنُن، دوٚپُن، یِہوٚے چھُ خدا۔ سامری یہِ اوس، یِمن اوس یِہوٚے تبلیغ کران۔ اَمہِ پتہٕ ڈٲلۍ أمۍ، ییٚمہِ ساتہٕ پیغمبر اوس، یِمن حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام اوس لُکن ہدایت کران، مگر یُس یہِ دُنیٲوی بادشاہ درٛاو، یُس وَنان اوس، بہٕ چھُس خدا، نعوذ باللہ، کیٛازِ مےٚ منٛز چھُنہٕ یوٗتاہ طاقت اور مےٚ ہیٚکہِ نہٕ کٕہٕنۍ کٔرِتھ کینٛہہ۔ یِتھَے پٲٹھۍ مثلاً حضرت نوح سُنٛد اولاد، سُہ تہِ اوس، سُہ گوٚو انحراف، تٔمۍ مون نہٕ پننِس مٲلۍ سُنٛد ہدایت، کوٚرُن نہٕ حضرت نوح سُنٛد کَتھ مٲنِن نہٕ۔ اَمہِ پتہٕ اوس کران دعویٰ کہِ یَتھ جایہِ بہٕ واتہٕ، تَتھ جایہِ ہیٚکہِ نہٕ خۄداے سُنٛد عذاب وٲتِتھ کینٛہہ۔ مگر ییٚمہِ ساتہٕ حضرت نوح علیٰ نبینا علیہ الصلوۃ والسلام اکھ ناو تیار کران، اَتھ منٛز یُس یُس سوار گوٚو، چاہے چرندٕ گوٚو، پرندٕ گوٚو، اکھ اِنسان کھوٚت اَتھ ناوِ منٛز، تٔمۍ لوٚب نجات۔ اور ییٚمہِ ساتہٕ وٕچھان حضرت نوح سُنٛد فرزند اوس کھوٚت بٔڑِس، ساروی کھۄتہٕ بٔڑِس أکِس پہاڑ کِس پٮ۪ٹھ کِس حصس پٮ۪ٹھ، مگر ییٚمہِ ساتہٕ سہلاب آو، أمۍ ڈُبوو یہِ۔ تَمہِ پتہٕ لاگیو تٔمۍ صدا دیُن پننِس مٲلِس کہِ مےٚ تہِ تُل اَتھ ناوِ منٛز، مگر ییٚمہِ ساتہٕ یہِ امرِ خۄدا مون نہٕ أمۍ، اطاعتِ خۄدا کوٚرُن نہٕ، اطاعتِ رسول کوٚرُن نہٕ کینٛہہ، وقتہٕ کِس امام سٕنٛز اطاعت کٔرٕن نہٕ کینٛہہ، أمۍ یہِ گوٚو غرق۔ یہِ گوٚو أمہِ خۄدایہِ نِش، ہدایت نِش گوٚو یہِ دوٗر۔ یِتھَے پٲٹھۍ چھِ سٲنۍ امام، یِم چھِ من جانبِ خۄدا، یِم چھِ اَسہِ طرفہٕ خۄدا ہٕنٛدۍ امام۔ اور یِم چھِنہٕ دُنیاہی لیولہِ پٮ۪ٹھ پَکان وٲلۍ کینٛہہ، بلکہِ یِمن امرِ خۄدا آسہِ، تَتھ کُن چھِ یِم، تَتھ کُن نظر تھٲوِتھ پَتہٕ سُے لُکَن تام واتناوان۔ یِتھَے پٲٹھۍ وٕچھو أسۍ اصطلاحی معنیَس منٛز کیٛاہ چھُ امامَس معنی۔ امام سُنٛد معنی چھُ کہِ پیشوا، مگر کُس پیشوا؟ یُس معصوم آسہِ۔ معصوم یُس گُناہو نِش پاک آسہِ، یُس منزہ آسہِ، پاک منزہ آسہِ۔ ییٚمہِ ساتہٕ اکھ اِنسان پانہٕ پاک آسہِ، راہِ مستقیمس پٮ۪ٹھ آسہِ، ہدایت کِس مرکزس پٮ۪ٹھ آسہِ بِہِتھ، تیٚلے دِیہِ سُہ دعوت کٲنٛسہِ، دَپٮ۪س، وَلہٕ اَتھ ہدایت کِس، اَتھ ہدایت چھُ اَتہِ پٮ۪ٹھ۔ ییٚمہِ ساتہٕ نہٕ کانٛہہ اِنسان اَتھ اطاعت خۄدا آسہِ کران کِہیٖنۍ، ییٚمہِ ساتہٕ نہٕ پانہٕ آسہِ پاک تہٕ صاف کِہیٖنۍ، ییٚمہِ ساتہٕ نہٕ پانہٕ آسہِ معصوم کِہیٖنۍ، سُہ ہیٚکہِ نہٕ بیٚکِس پاک تہٕ منزہ کٔرِتھ کِہیٖنۍ۔ اس لیے ییٚمہِ ساتہٕ أسۍ وٕچھو کہِ ییٚمہِ ساتہٕ معصوم خود پاک آسہِ، تیٚلے کَرِ سُہ بیٚکِس، یہِ سُہ دعوت پاک کرنہٕ خٲطرٕ، پاک کرنہٕ خٲطرٕ دِیَس تٔمِس دعوت کرنہٕ خٲطرٕ۔ یہِ چھُ معنی بیٚکِس اصطلاحی معنس منٛز امامس۔ امام از طرفِ، دوٚیِم معنی اصطلاح، از طرفِ امام، از طرفِ خۄدا پٮ۪ٹھ امام۔ ییٚمِس خۄدا پانہٕ منسوٗب کرِ امام، یہِ گژھِ سانہِ خٲطرٕ چھُ یہِ امام ضروٗری۔ بیٚیہِ وٕچھو أسۍ کہِ امام، یعنی امام کۭتِس لَٹہِ چھُ آمُت قرآنَس منٛز، واریاہ لَٹہِ اِشارَن منٛز تہِ، وضاحتَن تہِ قرآنَس منٛز آمُت ذِکِر امام سُنٛد۔ یِہوٚے وٕچھو أسۍ کہِ پروردگار عالم قرآنسٕے منٛز ذِکِر فرمایہِ، یۄس آیہِ مبارکہ فرمو، "وَجَعَلْنَاهُمْ أَئِمَّةً يَهْدُونَ بِأَمْرِنَا۔" یہِ کُس کَرِ؟ یہِ کَرِ یِہوٚے کہِ امر کَرِ از طرفِ خۄدا یِہوٚے، یُس خۄداے سٕنٛدِ طرفہٕ امام آسہِ آمُت بدُنیا سوزنہٕ۔ یِہوٚے ہیٚکہِ امام سُنٛد، امہِ خۄداے سُنٛد فرمان لُکن تام واتنٲیِتھ۔ اچھا، یِتھَے پٲٹھۍ وٕچھو أسۍ امام در حدیثن منٛز آمُت چھا کُنہِ جایہِ کٲنٛسہِ پیغمبرن، کٲنٛسہِ انبیاہن کوٚرا امام سُنٛد ذِکِر کِنہٕ کِہیٖنۍ؟ أسۍ وٕچھو پننُے ٲخری نبی حضرت محمد عربی صلی اللہ علیہ وآلہ وسلم، سُہ فرماوان امامس مُتعلق، فرماوان، "من مات ولم يعرف إمام زمانه مات ميتة جاهلية۔" گوٚو امام سُنٛد ذِکِر کوٚر پیغمبرن صلی اللہ علیہ وآلہ وسلم۔ فرمووُن پننِس حدیثس منٛز، امام پروردگار عالم سُنٛد، یُس یہِ امام یُس پروردگار عالمن سوٗز، یہِ ہسا چھِ أمۍ سٕنٛز معرفت حٲصِل کرٕنۍ، أمۍ سٕنٛز اطاعت کرٕنۍ، یہِ ہسا چھِ ہر أکِس اِنسانس پٮ۪ٹھ وٲجِب، یہِ ہسا چھُ مومنس پٮ۪ٹھ وٲجِب۔ اچھا، بیٚیہِ اگر ہسا کانٛہہ امام سُنٛد معرفت حٲصِل کرِ، امام پہچانایہِ کینٛہہ، اگر یہِ مرِ، یہِ مرِ مثلِ جٲہِل۔ یہِ گوٚو اکھ جٲہِل مران چھُ، ییٚمِس نہٕ امامس سۭتۍ کانٛہہ ربط چھُ آسان، ییٚمِس نہٕ امامس سۭتۍ کانٛہہ حساب کِتاب چھُ آسان، اگر یہِ اِنسان مرِ، ییٚمِس نہٕ امام سٕنٛز معرفت آسہِ، سُہ مرِ یِتھَے پٲٹھۍ یِتھ پٲٹھۍ اکھ جٲہِل مران چھُ۔ یہِ چھُ پیغمبر صلی اللہ علیہ وآلہ وسلم فرماوان امامس مُتعلق۔ مگر بیٚیہِ أکِس جایہِ امام سٕنٛدِ مُتعلق پیغمبر صلی اللہ علیہ وآلہ وسلم فرماوان، "من كنت مولاه فهذا علي مولاه۔" مگر یہِ وٕچھِو تُہۍ، ییٚمِس سُنٛد بہٕ مولا چھُس، تٔمِس سُنٛد چھُ علی مرتضیٰ تہِ مولا۔ گوٚو یِمن جاین کوٚر پیغمبرن یہِ پننٮ۪ن الفاظن منٛز امام سٕنٛز معرفت حٲصِل کرنہٕ خٲطرٕ امام از طرفِ خۄدا، بیٚیہِ چھُ معرفت چھا وٲجِب کِنہٕ مُستحب چھُ؟ وٲجِب چھُ امام سٕنٛز معرفت حٲصِل کرٕنۍ۔ اَوَے چھِ یِم مجالس، یِم محافل گژھان کہِ أسۍ کرو یادِ امام، أسۍ کرو امام، امام سٕنٛز یاد کرو، یوٚدوَے سٲنۍ زندگی گژھِ آباد، سانہِ زندگی ہُنٛد مقصد یُس خداوند کریٖمن سوزنہٕ خٲطرٕ اَسہِ ییٚمہِ دُنیاہَس منٛز سوزنہٕ خٲطرٕ سوٗزۍ پاک پروردگارن، سُہ مقصد گژھِ اَسہِ حٲصِل۔ اَمے خٲطرٕ چھِ پاک پروردگار عالم سُنٛد یہِ حبیب بیٚیِس أکِس جایہِ فرماوان، یِمنٕے اِمامن مُتعلق فرماوان، لأنا كلنا واحد۔ یِم أسۍ اِمام چھِ، یِم اِمام چھِ، یِم معصوم چھِ، 14 معصوم، یہِ ہسا چھُ کُلی واحد۔ یہِ نسا چھُنہٕ الگ۔ اگر کٲنٛسہِ علی چھُ ناو، کٲنٛسہِ محمد ناو، کٲنٛسہِ حسن ناو، کٲنٛسہِ حسین ناو، یہِ چھُ ناو۔ مگر اگر أسۍ وٕچھو سون ہدف من جانب خدا، از طرف خدا چھُ اَکُے۔ سُہ گوٚو لُکن ہٕنٛز ہدایت کرٕنۍ، لُکن تام دیٖن واتناوُن، لُکن تام مذہب، لُکھ مذہب ہیٚچھناوٕنۍ، لُکن وحدانیتُک درس دیُن، لُکن اطاعتُک درس دیُن، لُکن اخلاقُک درس دیُن، لُکھ ہیٚچھناوٕنۍ ادب اخلاق، یہِ چھُ اِمام سٕنٛز کٲم آسان۔ اوے چھُ پیغمبر شاید یِہوٚے فرماوان، اَتہِ چھِ ناو الگ الگ، مگر لأنا كلنا واحد، أسۍ ہسا چھِ سٲلِم اَکُے۔ اَمہِ پتہٕ فرماوان، أولنا محمد، أوسطنا محمد، آخرنا محمد، وكلنا محمد۔ أسۍ ہسا چھِ گۄڈٕنیُک تہِ محمد، یُس وسطس منٛز چھُ، سُہ تہِ چھُ محمد، یُس ٲخرس منٛز چھُ، سُہ تہِ چھُ محمد۔ أسۍ سٲلِم چھِ محمدٕے۔ کٔرِو سبحان اللہ۔ پتہٕ کیٛاہ پروردگار عالم سُنٛد یہِ حبیب فرماوان، یِمے معصومن، یِمنٕے محمدن ہٕنٛز چھو تۄہہِ اطاعت کرٕنۍ، یِہٕنٛز چھو تۄہہِ فرما بردٲری کرٕنۍ۔ کیٛازِ؟ اَسہِ چھُ آمُت وننہٕ، یُس ہسا یِہٕنٛز اطاعت کرِ، یُس یِہٕنٛز فرما بردٲری کرِ، یُس یِہٕنٛز اطاعت کرِ، یُس یِہٕنٛدِس حُکمس پٮ۪ٹھ پکہِ، تٔمِس کیٛاہ مُتعلِق چھِ؟ وۄنۍ کیٛاہ گژھِ تٔمِس تَمہِ سۭتۍ؟ پیغمبرٕے فرماوان، دَپان، یُس یِہٕنٛز اطاعت کرِ، یُس یِہٕنٛز فرما بردٲری کرِ، یُس یِہُنٛد حُکُم مانہِ اور یِہٕنٛز اطاعت کرِ، تٔمِس کیٛاہ گژھِ؟ تٔمِس چھُ خدا رٲضۍ گژھان۔ اور ییٚمِس خدا رٲضۍ چھُ، تٔمِس کَمہِ چیٖزٕچ کٔمی؟ اگر کٲنٛسہِ اِمام سٕنٛز معرفت آسہِ حٲصِل کٔرمٕژ آسہِ کٲنٛسہِ اِنسانَن، پَتہٕ تَمہِ معرفت سۭتۍ کیٛاہ گژھِ؟ تٔمِس گژھِ خدا رٲضۍ۔ ییٚمہِ ساتہٕ بہٕ اہلِ بیتُن ہُنٛد محبت تھاو، محمد و آلِ محمد ہُنٛد محبت تھاو پنٛنِس دِلَس منٛز، یِہٕنٛز ذِکِر کَرٕ، یِہٕنٛز اطاعت کَرٕ، یِہٕنٛز فرما بردٲری کَرٕ، اَمہِ سۭتۍ کیٛاہ گژھِ؟ اَمہِ سۭتۍ گژھِ مےٚ خدا رٲضۍ۔ ییٚمہِ ساتہٕ مےٚ خدا رٲضۍ گژھِ، سُہ چھُ اَکھ عبادت۔ بس یُتُے چھُ کٲفی أکِس اِنسانَس خٲطرٕ کہِ خدا رٲضۍ کَرُن۔ کیٛازِ اِنسانَس چھُ زِندگی ہُنٛد مقصدٕے یِہوٚے کہِ مےٚ گژھِ پروردگار رٲضۍ گژھُن۔ اگر کانٛہہ 10 رۄپیہِ کُنہِ اَندٕ ترٛاوان، کُنہِ نذر نیازَس منٛز، سُہ تہِ دَپان قربتاً الی اللہ۔ ہے، بہٕ ہسا چھُس خۄداے سٕنٛدِس ناوَس پٮ۪ٹھ یِم 10 رۄپیہِ ترٛاوان، بہٕ ہسا چھُس پَنُن وقت وٕنکیٚس یَتھ اِمام بارَس منٛز دِوان قربتاً الی اللہ۔ یوٚدوَے مےٚ خدا تہٕ خدا سٕنٛدۍ رسوٗل بیٚیہِ اِمام گژھن رٲضۍ۔ اَمے خٲطرٕ چھُ گَرِ ترٛاوان وٕنکیٚس آرام ترٛاوان، پَتہٕ یَتھ جایہِ یِوان۔ گوٚو یہِ چھُ اطاعت۔ مگر قرآنَس منٛز چھُ واریاہَن جایَن اِمام سُنٛد ذِکر آمُت۔ وٕنکیٚس أسۍ کوٚر مےٚ ووٚن بیٛاکھ اَکھ آیہِ مُبارکہ، بہٕ پَرٕ برٛونٛہہ کُن۔ إنما وليكم الله ورسوله والذين آمنوا يقيمون الصلاة ويؤتون الزكاة وهم راكعون۔ تُہۍ وٕچھِو کہِ اِمام اِشارتاً چھُ پروردگار عالم وَنان کہِ اِمام سُنٛد ذِکر قرآنَس منٛز فرماوان کہِ ہے، تِم ہسا چھِ میٲنۍ ولی، یِم ہسا چھِ میٲنۍ بے شک تِم ولی میٲنۍ، یِم مےٚ پروردگار وَنان، یِم مےٚ پانہٕ سوٗزۍ اَتھ دُنیاہَس منٛز تُہٕنٛدِ خٲطرٕ۔ تِم ولی کیٛاہ کران چھِ؟ تٔمِس ولی سٕنٛز نِشٲنی کیٛاہ چھِ تۄہہِ؟ اگر وٕچھُن چھُ سُہ ولی میون کُس چھُ، سُہ ہسا چھُ سُہ ولی یُس کیٛاہ آسہِ، یُس ییٚلہِ ایٖمان اوٚنمُت چھُ، پتہٕ چھُ یہِ نٮ۪ماز قٲیِم کران اور نٮ۪ماز قٲیِم کران کران یہِ چھِ رکوع کِس حالتس منٛز زکوٰۃ دِوان۔ یہِ ہسا چھِ اِمام سٕنٛز اکھ نِشٲنی کہِ اِمام ییٚمہِ ساتہٕ رکوعس منٛز وسان چھِ، ییٚمہِ ساتہٕ اِمام سجدس منٛز وسان چھِ، تتھ حالتس منٛز چھِ اِمام زکوٰۃ دِوان۔ یہِ چھِ اکھ نِشٲنی اِمام سٕنٛز کہِ اِمام پروردگار عالم فرماوان قرآنس منٛز اِمام سٕنٛز ذِکر۔ یِتھے پٲٹھۍ چھِ پروردگار عالم فرماوان قرآنسٕے منٛز، سورہ مائدہ، آیت نمبر 67 منٛز فرماوان، پروردگار عالم فرماوان پننِس حبیبس، اے رسول اللہ صلی اللہ علیہ وآلہ وسلم، ہے ژےٚ چھُے اِمام سُنٛد اعلان کرُن۔ وۄنۍ اگر نہٕ ژٕ اِمام سُنٛد اعلان کرکھ، یۄس ژےٚ زحمت کٔرٕتھ، یۄس ژےٚ پانس سختی برداشت کٔرٕتھ، فرماوان چھُس، یا ایھا الرسول بلغ ما انزل۔ انزل کیٛاہ اوس؟ انزل اوس یِہوٚے کہِ ژٕ کر اِمام سُنٛد اعلان۔ گوٚو ییٚمہِ ساتہٕ پروردگار عالم رسول خدا صلی اللہ علیہ وآلہ وسلمس ونان، اے رسول خدا صلی اللہ علیہ وآلہ وسلم، ژےٚ زحمت کۭژاہ تُجِتھ، ژےٚ سختی کۭژاہ برداشت کٔرٕتھ، یہِ دیٖن لُکن تام واتناوان واتناوان، ژےٚ پٮ۪ٹھ آو سۄکھ تہِ ترٛاونہٕ، ژےٚ آیے طعنہٕ تہِ دِنہٕ، ژےٚ آیے مُشکلات واریاہ، مگر اے رسول خدا صلی اللہ علیہ وآلہ وسلم، اگر نسا کوٗتاہ درجہٕ چھُ، امامس کوٗتاہ منزلت چھُ، امامس کوٗتاہ مقام چھُ، مگر بہٕ بے خبر، مگر بہٕ اکھ شخص امام سٕنٛدِ معرفت۔ بہٕ دپان میں 12 امامی ہوں، بہٕ ہسا چھُس 12 امامن ہُنٛد مانن وول، مگر أکِس امام سُنٛد اکھ قولا آسہِ ہا أمۍ، تتھ پٮ۪ٹھ آسہِ ہا عملہ کوٚرمُت۔ امام سُنٛد معرفت آسہِ ہا، امام سُنٛد معرفت منٛز آسہِ ہا یہِ پتہ، امام کر چھُ زامُت، امام کر چھُ شہادت لوٚبمُت، امامس کُس فرزند اوس، امام سُنٛد اطاعت کِتھ پٲٹھۍ اوس اکھ انسان کران، کِتھ پٲٹھۍ اوس امام درس دِوان لُکن۔ یہِ آسہِ ہا کم سے کم أمۍ پننہِ زندگی منٛز اکھ دۄہ أمۍ کوٚرمُت۔ یِم شہادت، ولادت، یہِ چھُ اَمے خٲطرٕ۔ کیٛازِ چھُ سون اکھ امام ٲخری وقتس پٮ۪ٹھ شہادت کِس منزلس پٮ۪ٹھ واتان؟ سبب کیٛاہ، وجہ کیٛاہ؟ یہِ چھُ یِہوٚے، پروردگار عالم سُنٛد یہِ دیٖن لُکن تام اوس واتناوان، ہدایتُک درس اوس لُکن تام دِوان۔ دُشمنس اوس نہٕ برداشت گژھان کینٛہہ۔ یُس غاصبی حکوٗمت ٲس تٔمۍ آسان کٔرمٕژ، سُہ اوس نہٕ سُہ قبوٗل کران امام سُنٛد فرمان کینٛہہ۔ امام سُنٛد دوست، امامس سۭتۍ دۄہے روز بروز أمِس محبت کرن وٲلۍ زیادٕ گژھٕنۍ، یہِ اوس نہٕ آسان دُشمنس، خلیفس اوس نہٕ یہِ پسنٛد کِہیٖنۍ۔ اَمی موٗجوٗب اوس لاسٹس منزلس پٮ۪ٹھ واتان تہٕ امامس اوس شہیٖد کران۔ یِمنٕے امامن مُتعلق چھُ آمُت وننہٕ، "قال انی جاعل للناس اماما۔" اے انسان، اے انسان، ییٚلہِ ژٕ پانس خٲطرٕ سُہ جٲہِل امام بناوان، جہالتُک امام بناوان پانس، مطلب، بہٕ کیٛاہ وَنہٕ ژےٚ، بہٕ دُنیاہسٕے منٛز بناوان بہٕ کانٛہہ پانس خٲطرٕ امام۔ یِتھ پٲٹھۍ وٕچھان چھِ أسۍ پننہِ اطرافن منٛز، پننہِ زندگی منٛز وٕچھان، کانٛہہ اکھ انسان چھُ أکِس انسانس پٮ۪ٹھ لٔکیٖر تھٲوِتھ۔ اور قرآن چھُ تٔمِس گواہ، واریاہ واریاہ جایَن کوٚرمُت مےٚ یہِ بیان تہِ، قرآن چھُس گواہ، دَپان چھُس، یہِ اِنسان چھُے توٚتُے تام سۭتۍ، یوٚتام أمِس پَنُن مطلب چھُے۔ مطلب گوٚو، نہ چھُے چانہِ نفعُک یہِ مٲلِک، نہ چھُے چانہِ نۄقصانُک مٲلِک۔ اگر ژےٚ مٲلِک چھُے، مٲلِک لَگی کانٛہہ، سُہ لَگی یِہوٚے اِمام، یُس خۄداے سٕنٛدِ طرفہٕ اِمام چھُ۔ یُس خۄداے سٕنٛدِ طرفہٕ ژےٚ اِمام آے، یِہوٚے ہیٚکی ژےٚ پگاہ ہم دُنیاہَس منٛز، ہم ٲخرتَس منٛز یہِ چٲنۍ مُشکِل ہیٚکی آسان کٔرِتھ۔ مگر یُس ژےٚ پانَس خٲطرٕ دُنیاہَس منٛز اِمام بنووتھن، اِمام بنووتھن اَمہِ کہِ غرضہٕ کہِ مےٚ یوٚتام أمِس نِش مطلب نیرِ، تیٖتِس کالَس أمِس پَتہٕ پَتہٕ پَکان أمِس۔ یہِ بنووتھن ژٕ اِمام، یہِ بنووتھن ژٕ پَنُن پیشوا۔ کیٛازِ ژےٚ اوسُے پروردگارن ووٚنمُت، ژٕ پَکھ اِمام سٕنٛدِس نقشِ قدمَس پٮ۪ٹھ۔ ژٕ چھُکھ وۄنۍ أکِس عام اِنسان سٕنٛدِ نقشِ قدمَس پٮ۪ٹھ پَکان۔ ییٚمہِ ساتہٕ ژٕ عام اِنسان سٕنٛدِ نقشِ قدمَس پٮ۪ٹھ پَکان چھُکھ، یہِ بنووتھن ژےٚ پانَس پیشوا اِمام۔ اور یہِ چھُنہٕ چانہِ نفعُک تہٕ چانہِ ضررُک چھُنہٕ یہِ مٲلِک، ییٚمِس چھُ توٚتام ژےٚ سۭتۍ، ییٖتِس کالَس تٔمِس پَنُن فٲیدٕ چھُ۔ وٕنکیٚس یُس أزکِس اِمام سُنٛد شہادت اوس، اِمام موسیٰ کاظم علیہ السلام، أمِس مُتعلِق کینٛہہ گُفتگوٗ جلدی پَنُن موضوع تمام۔ اِمام موسیٰ اوس، اِمام ناو اوسُس موسیٰ، کُنیت اوسُس ابو ابراہیم تہٕ لقب اوسُس کاظم۔ کاظم کیٛازِ گوٚو اِمامَس ناو؟ کیٛازِ کہِ اِمام اوس پنٛنِس وقتَس منٛز واریاہ غصہٕ یَتھ شرارت چَنہٕ وول۔ شرارت اوس چَوان۔ کیٛازِ اِمامَس اوس وٕچھان اوس اطرافَس منٛز دُشمَنَن ہُنٛد حملہٕ، باقٕے چیٖز تہِ اوس اِمامَس گژھان۔ مگر اِمام اوس یہِ شرارت، یہِ اوس پانَس اَندرٕے تھاوان۔ یہِ اوس ژاپان یہِ شرارت۔ اَوَے چھُ أمِس اَکھ یہِ کُنیت، یہِ لقب اَکھ ناو کاظم، یعنی شرارت چَنہٕ وول۔ أمِس اوس والد گرامی امام جعفر صادق، شیٚیِم امام، امام جعفر صادق علیہ السلام اوس أمِس مادر گرامی اوس، أمِس اوس ناو بی بی لیلا خاتوٗن۔ یہِ ٲس بڑٕ نیک خاتوٗن، ییٚمہِ سُنٛد یہِ امام سۭتۍ خانٛدر کوٚر، تٔمِس پتہٕ زاو امام موسیٰ کاظم علیہ السلام۔ محل ولادت امام کتھ جایہِ زاو؟ امام زاو اکھ جاے ٲس مدینہ تہٕ مکس درمیان ٲس اکھ نزدیٖک اکھ کینٛہہ کِلومیٖٹر دوٗر، تَتھ اوس ناو ابوا۔ اتھ ابواہس نِش زاو سون سٔتِم امام علیہ السلام۔ أمۍ سٕنٛز یۄس تاریٖخی ولادت چھِ، کر چھُ سون سٔتِم امام زامُت؟ 7 صفر چھُ امام سون زامُت، 128 ہجری اوس تَمہِ ساتہٕ، ییٚمہِ ساتہٕ امام سون پتہٕ دُنیا آمُت۔ امام سُنٛد اوس سفر۔ امام اوس یتھ منٛز عراق چھِ یا ایران چھِ، امام۔ اِمامَن اِمامت، 15 ؤرین کٔر اِمامَن اِمامت۔ مگر ییٚمہِ ساتہٕ وٕچھو شہادت دۄہ کُس چھُ، روایت، معتبر روایت چھِ، سُہ چھُ یِہوٚے کہِ 25 رجب ذوالحجہ یُس آز دۄہ اوس، اَمہِ دۄہ چھُ اِمامَن شہادتُک جام نوش کوٚرمُت۔ 183 یا 182 ہجریَس منٛز چھُ اِمام شہادت گواہ۔ یہِ اوس روزِ جمعہ، ییٚمہِ دۄہ اِمام علیہ الصلوۃ والسلام شہادت چھُ لبان۔ اور جاے چھِ یَتھ جایہِ اِمامَن شہادت لوٚب، بغداد۔ اور یَتھ جایہِ اِمام دفن تہِ چھُ، بغداد چھُ محمد کاظمٕنۍ جاے اَکھ۔ تٔتی چھِ کینٛہہ کِلوٗمیٖٹر بغداد پٮ۪ٹھ تقریٖباً، یَتھ بغداد ناو چھُ، 700 کِلوٗمیٖٹر دوٗر چھُ، یَتھ جایہِ اِمام سُنٛد وٕنکیٚس قبرِ مُطہر چھِ۔ تہٕ اَتھ جایہِ آو اِمام۔ اِمام موسیٰ کاظم علیہ الصلوۃ والسلام سُنٛد شہادت یُس چھُ، یعنی اِمام جعفر صادق علیہ الصلوۃ والسلام سٕنٛز شہادت ییٚمہِ ساتہٕ گٔے، تَمہِ ساتہٕ اوس اِمام، یعنی 20 ؤری پَتَے وٕچھ اِمامَن اِمامتُک بور۔ ییٚمہِ ساتہٕ 20 وُہُر اوس اِمام موسیٰ کاظم، تہٕ تَمہِ ساتہٕ کوٚر اِمامَن اِمامت، کیٛازِ اِمام جعفر صادق علیہ الصلوۃ والسلام آو شہیٖد کرنہٕ، تَمہِ پَتَے روٚٹ اِمامَن اِمامت۔ تَمہِ ساتہٕ اوس اِمام تقریٖباً 20 وُہُر، تہٕ تَمہِ پَتہٕ 35 ؤری، 20 ؤری، 55 ؤری کٔر اِمامَن زِندگی۔ ٹوٹل زِندگی یۄس اِمام سٕنٛز چھِ، سۄ چھِ 55 ؤری۔ اِمامَن کۄس خدمت کٔر دُنیاہَس منٛز؟ اِمام صٲب اوس 55 ؤرِیَن کیٛاہ خدمت کٔر اِمامَن؟ اِمام اوس فعالیت ٲس کٔرٕن، سُہ اوس دیٖنَس ترجیح کَرٕنۍ، دیٖن لُکَن تام واتناوُن اور تِم منابع، تِم حدیث، تِم روایتہٕ یِم لُکَن تام واتناونٕچ ضروٗرت ٲس، سُہ واتنوو اِمامَن۔ اَمِچ کٲم اوس اِمام کَران اور زیارت، لُکَن تام، لُکَن منٛز زیارت، بیٚیہِ مثلاً درس دیُتُن، توحیٖدُک درس دیُتُن، درسِ بداہ ہیٚچھنٲیِتھ، اخلاق ہیٚچھنٲیِتھ، ایٖمان ہیٚچھنٲیِتھ، یِتھَے پٲٹھۍ مناجات واریاہ پَرِ اِمامَن، یِم حضرت خۄداہَس مناجات، تِم کَرِ اِمامَن بیان۔ اَتھ جملہٕ یہِ، یُس أسۍ دعایہِ کبیٖر چھِ پَران، یہِ چھُ رِوایتہٕ مُطابِق اِمامَن نقل کوٚرمُت، حضرت اِمام چھُ نقل کوٚرمُت۔ اِمام سٕنٛدِ طرفہٕ چھُ یہِ بیان آمُت کرنہٕ، یُس أسۍ دعایہِ کبیٖر پَران چھِ۔ اِمامَن کٔرۍ واریاہ، اِمام موسیٰ کاظم علیہ السلامَن کٔرۍ واریاہ مناظر۔ مناظر means گوٚو کہِ کُنہِ ساتہٕ اوس کٲنٛسہِ وَنان کانٛہہ شخص، کانٛہہ غیر، مثلاً یہوٗدی، نصارا، یِم ٲسۍ کران شیعہ کِس مذہبَس پٮ۪ٹھ ٲسۍ یِم کُم تہِ کران۔ مثلاً کٲنٛسہِ مُتعلِق ٲسۍ کینٛہہ کَتھ وَنان، پَتہٕ اوس اِمامَس پٮ۪وان مناظر کرُن لُکَن سۭتۍ۔ یِمَن یہوٗدٮ۪ن نصارن سۭتۍ اوس اِمام گُفتگوٗ کران، یِمَن خُلفاہَن سۭتۍ اوس۔ اِمامَن وٕچھ تقریٖباً پنٛنہِ زِندگی منٛز ژور خُلفا، یعنی یِم خلیٖفہٕ ٲسۍ تَمہِ وقتٕکۍ، تَمہِ وقتٕکۍ خلیٖفہٕ، ژور خلیٖفہٕ وٕچھ اِمامَن، تِمَن ہٕنٛز حکوٗمت وٕچھُن۔ یِتھَے پٲٹھۍ اوس اِمام دانش مند یہوٗدی، یِم پانَس بٔڑۍ بٔڑۍ فلاسفر ٲسۍ وَنان یہوٗدی، تِمَن سۭتۍ اوس اِمام گُفتگوٗ کران، مناظر کران، مسیحیَن سۭتۍ اوس کران اِمام گُفتگوٗ۔ پَتہٕ ٲسۍ تِم تٔمِس سۭتۍ، ییٚمہِ ساتہٕ اِمام سُنٛد گُفتگوٗ بوٗزِتھ، مناظر بوٗزِتھ اوس پَتہٕ تِم یہوٗدی تہِ تِم نصارا ٲسۍ پَتہٕ ایٖمان اَنان، تِم ٲسۍ اِمامَس پٮ۪ٹھ، اِمام سُنٛد اِمامت وٕچھان، معجزات وٕچھان اوس، اِمام سُنٛد علم ٲسۍ تِم وٕچھان، پَتہٕ ٲسۍ تِم ایٖمان تہِ اَنان۔ یِتھَے پٲٹھۍ اوس، ییٚمہِ ساتہٕ وٕچھان چھِ، اِمام اوس اِمام عبادت کران، کۭژاہ عبادت کٔر اِمامَن کہِ اِمام وٕچھِو تُہۍ کَم جملہٕ چھِ پَتہٕ ییٖژاہ عبادت کٔرِتھ تہِ بیان کران۔ کہِ اِمام وٕچھو ییٚمہِ ساتہٕ مناظر لٲگۍ اِمامَس سۭتۍ، ٲخری یُس خلیٖفہٕ اوس، یہِ ترٛیٚیِم خلیٖفہٕ ہارون رشیٖد، یہِ وٕچھ، أمۍ سٕنٛز حکوٗمت ٲس واریاہ پھٔہلِتھ۔ ہارون رشیٖد سٕنٛدِس وقتس منٛز اوس اِمام موسیٰ کاظم علیہ الصلوۃ والسلام، یہِ اوس لُکن تام دیٖن واتناوان۔ وۄنۍ ہسا کوٚر اَکہِ ساتہٕ ہارون رشیٖدن کوٚر اَکہِ ساتہٕ اکھ فٲصلہٕ کوٚرُن، دوٚپُن، مےٚ ہسا چھِ نعوذ باللہ، نعوذ باللہ اِمام کھالناوُن۔ یہِ اوس أکِس تٔمِس اِنسان سٕنٛز تلاش کران، تٔمِس اِنسانَس وَنان، یُس نعوذ باللہ اِمامَس مدِ مُقابل روزِ کرِ ہا اور تٔمِس اِمامَس ہارنایہِ ہا۔ اَمہِ پَتہٕ کٔر واریاہ پنٛنہِ حکوٗمتَس منٛز وٕچھ أمۍ، وٕچھ أمۍ تہٕ أمۍ لوٚب اَکھ نفرا۔ تہٕ دوٚپُن، اَسہِ فلٲنۍ نفر چھِ، أمۍ ووٚن یہِ بُلٲوِتھ، دوٚپُس، اِمام چھِ، اِمامَس سۭتۍ چھِ اَکھ مناظر کَرُن، ژےٚ چھُے اِمام نعوذ باللہ ہارُن۔ اَمہِ پَتہٕ کوٚر یِمو، ییٚمہِ ساتہٕ آیہِ تہٕ اِمام بُلوو ہارون رشیٖدَن پنٛنِس محلَس منٛز۔ اَتہِ آو اَکھ سُفرٕ لگاونہٕ، اَکھ دسترخوان آو بِچھاونہٕ اَتھ محلَس منٛز۔ تہٕ اِمامَن کٔر کٲم، اِمامَن دیُتُکھ دعوت اَتھ سُفرَس پٮ۪ٹھ یِتھ۔ اَتھ پٮ۪ٹھ بیوٗٹھ یُس پننہِ طرفہٕ یُس ساروی کھۄتہٕ بہتریٖن اوس یہِ اَتھ أمۍ سٕنٛدِ حکوٗمتَس منٛز، ساروی کھۄتہٕ علم تھاوَن وول، ساروی کھۄتہٕ زیادٕ زانَن وول تہٕ بیٚیہِ ٲسۍ أمِس باقٕے فن تہٕ سُہ تہِ وَنہٕ بہٕ تٔمِس کیٛاہ فن ٲسۍ۔ تہٕ سُہ اوٚن أمۍ، سُہ تہِ بیٚہنوو تھَن سُمبرَس پٮ۪ٹھ اَتھ دسترخوانَس پٮ۪ٹھ۔ بیٚیہِ دیُتُن اِمام سٕنٛدٮ۪ن دوستَن تہِ، یِم اِمام سٕنٛدۍ دوست ٲسۍ، تِمَن تہِ دِژٕن دعوت۔ اور پَنٕنۍ یِم بٔڑۍ بٔڑۍ افسر ٲسِس، بٔڑۍ بٔڑۍ خلفا ٲسِس، بٔڑۍ بٔڑۍ دوست ٲسِس، یار ٲسِس، تِم تہِ أنِن، تِم تہِ بیٚہنٲیِن اَتھ محفِل منٛز، تاکہِ ییٚمہِ ساتہٕ مُناظرٕ گژھِ، ییٚمہِ ساتہٕ نعوذ باللہ اِمام ہارِ، تہٕ پَتہٕ دَپَن سٲلِم، دَپَن، ہے، نہ سا، اِمام ہسا چھُ یہِ دعویٰ یُس کوٚرمُت چھُ، یہِ ہسا چھُ غلط۔ تَتھ وَنان اَمہِ پَتہٕ ییٚمہِ ساتہٕ اَتھ دسترخوان لگووُکھ اَتھ جایہِ، تہٕ اِمامَس سۭتۍ لوٚگ گُفتگوٗ، منظر لوٚگ، مناظر لوٚگ اَتھ جایہِ۔ ییٚمہِ ساتہٕ مناظر لوٚگ، تہٕ علی بن یقطین اوس اِمام سُنٛد اَکھ دوست اَکھ، واریاہ نزدیٖکی دوست اَکھ اوس اِمامَس۔ مگر چوٗنٛکہِ اوس ہارون رشیٖدَس اَکھ مُشیٖر تہِ، یُس وَنو ؤزیٖر اَکھ اوس ہارون رشیٖد سٕنٛدِس اَتھ حکوٗمتَس منٛز۔ سبب کیٛاہ اوس، وجہ کیٛاہ اوس؟ یہِ اوس اَکھ تحقیٖق کٔرِتھ تہِ، کیٛاہ اوس اَسہِ منٛز چھُ دیٖنَس منٛز، سٲنِس دیٖنَس منٛز چھُ اَکھ تحقیٖق تہِ ہٮ۪کو أسۍ کٔرِتھ، تقیہ یَتھ وَنان چھِ۔ یعنی تقیہ میٖنٕز مطلب گوٚو، اگر اَسہِ خطرٕ باسہِ کُنہِ جایہِ پنٛنِس پانَس نفسَس مُتعلِق، دَراصل اگر اَسہِ آسہِ، مثلاً پَنُن مذہب، مثلاً نٮ۪ماز آسہِ اَسہِ بدل طریٖقہٕ پٲٹھۍ پَرو، أسۍ ہٮ۪کو کٔرِتھ، اِجازت چھُ تَتھ۔ دَراصل پنٛنِس جانَس پٮ۪ٹھ آسہِ خطرٕ واتہِ، تقیہ چھِ وَنان تٔتھۍ۔ اِمام اوس، چوٗنٛکہِ اِمامَس اوس لُکَن سۭتۍ وۄتھُن بِہُن، لُکَن اوس ہدایت دِوان، لُکَن اوس ہدایت کران۔ یَپٲرۍ ٲسۍ ہارون رشیٖد سٕنٛز حکوٗمت، علی بن یقطین اوس اِمام سُنٛد دوست، مگر اوس اَتھ حکوٗمتَس منٛز اوس اَکھ مُشیٖر تہٕ اَکھ ؤزیٖر اوس۔ یہِ چھُ بیان کران یہِ علی بن یقطین۔ دَپان، ییٚمہِ ساتہٕ وۄنۍ ہارون رشیٖدَن یہِ دسترخوان لگوو، وۄنۍ آیہِ اَتھ پٮ۪ٹھ تمام بیٖٹھۍ اَتھ پٮ۪ٹھ۔ اَتھ پٮ۪ٹھ آو کیٛاہ تام، مثلاً، تَمہِ ساتہٕ ژوٚٹ آسہِ ہا، کیٛاہ آسہِ ہا، سُہ تھوٚوُکھ اَتھ پٮ۪ٹھ۔ اِمامَس ٲسۍ کینٛہہ پَنٕنۍ دوست تہِ کیٛاہ قریٖبی اَتھ نزدیٖک اَتھ پانَس سۭتۍ۔ وۄنۍ یُتھُے ہسا بسم اللہ دوٚپُکھ، ہارون رشیٖدَن دوٚپُکھ، دوٚپُکھ، کٔرِو سا بسم اللہ۔ کھیٚیِو سا یہِ تناوُر، یہِ کیٛاہ چھُ، کھیٚیِو۔ دَپان، یُتھُے اِمام سُنٛد دوست، اِمام ہیٚکہِ نہٕ پُشِتھ کینٛہہ، یُتھُے اِمام سُنٛد دوست اَتھ چھُ تُلان، اَتھ ژۄچہِ کُن، اَتھ چھُ تُلان، ہُہ چھُ پنٛنہِ، یُس أمۍ پانہٕ اوس کوٚرمُت بوٚڑ بارٕ اَکھ عالمِ دیٖن پنٛنہِ طرفہٕ ہارون رشیٖدَس، یہِ چھُ پنٛنہِ جادوٗ ذٔریعہٕ۔ أمِس اوس یوٗتاہ کہِ أمِس اوس پَنُن زبردست علمی لیولہِ پٮ۪ٹھ اوس یہِ واریاہ تھدِ لیولہِ، بیٚیہِ اوس أمِس جادوٗ تہِ۔ یُتھُے یہِ اِمام سُنٛد دوست یا باقٕے ٲسۍ یِوان، أمِس دسترخوان پٮ۪ٹھ ژوٚٹ أمِس کھٮ۪ن، یہِ اوس پنٛنہِ جادوٗ سۭتۍ یہِ ژوٚٹُے کران سُہ۔ ییٚمہِ ساتہٕ ہارون رشیٖدَن وُچھ، اِمام چھُنہٕ کِہیٖنۍ کران، یہِ اوس اَسان۔ أمۍ ترٛوو اَسُن۔ پنٛنٮ۪ن ؤزیٖرَن اوس یہِ اِشارَن پٮ۪ٹھ ہاوان، وٕچھِو، اِمام چھُنہٕ سیوٚد کینٛہہ، نَتہٕ ہیا ییٚتہِ معجزٕ۔ یہِ گژھِ نعوذ باللہ چھُنہٕ یہِ اِمام کِہیٖنۍ۔ اَمہِ پَتہٕ کیٛاہ کٔرٕن کٲم، ییٚمہِ ساتہٕ یِہوٚے سِلسِلہٕ کینٛژھن ٹایمَس روٗد جٲری، اِمامَن دوٚپ، نہ، مےٚ چھُ معجزٕ ہاوُن۔ تہٕ اِمامَن دوٚپ، معجزٕ اوس ہاوُن۔ اِمامَن وُچھ سُفرَس پٮ۪ٹھ، ییٚلہِ اَتھ دسترخوانَس پٮ۪ٹھ اوس أکِس شیرٕ سُنٛد شکل بنٲوِتھ، شیرٕ سٕنٛز شکل بنٲوِتھ۔ ییٚمہِ ساتہٕ اِمامَن اَتھ شیرَس کُن وُچھُے یوت، أمِس اَتھ نقشَس، یہِ اوس نہٕ شیر کینٛہہ۔ بس مگر اوس اَمیُک چھاپ، یعنی نقشہٕ یَتھ وَنو أسۍ۔ سُہ نقشہٕ اوس اَتھ دسترخوانَس بنٲوِتھ۔ اِمامَن کوٚر اَتھ اِشارَے یوت۔ یہِ بنیو یہِ شکلہِ منٛز، آو شیر۔ اَمے دسترخوان منٛز درٛاو شیر۔ أتھی شکلہِ بنیو شیر۔ أمۍ تُل یِہوٚے أمۍ شیرَن۔ اِذنِ اِمام، اِذنِ خۄدا۔ أمۍ تُل یہِ، یُس یہِ جادوٗگر اوس، أمۍ نِگلو یہِ پانَس منٛز۔ اَمہِ پَتہٕ گوٚو بیٚیہِ اِشارٕ، یہِ شیر بنیو، ژاو أتھۍ دسترخوانَس منٛز۔ ییٚمہِ ساتہٕ یہِ گوٚو بیٚیہِ أتھۍ پٮ۪ٹھ۔ اوٚتام اوس نہٕ یہِ سیوٚد جان اوس نہٕ أمِس کینٛہہ۔ أمِس آو اِمام سٕنٛدِ سۭتۍ آو أمِس جان، یہِ بنیو شیر۔ أمۍ تُل یہِ جادوٗگر، یہِ بنیو بیٚیہِ تِتھَے پٲٹھۍ اَتھ دسترخوانَس سۭتۍ آو یہِ بیٚیہِ۔ ہارون رشیٖدَس پھچہِ أچھ، دوٚپُن، یہِ کیٛاہ کوٚر اِمامَن؟ میٛٲنۍ یُس سٲرٕے محنت کٔرِتھ سُہ گٔے ضایع۔ اِمامَن ہوو معجزٕ۔ وۄنۍ دَپان سٲلِم، نہ، ہارون رشیٖد اوس، نعوذ باللہ، یعنی ہارون رشیٖد چھُ غاصب حکوٗمتَس پٮ۪ٹھ بِہِتھ۔ ییٚمۍ ہسا اوس اَپُز دعویٰ کوٚرمُت، اَپُز پروپیگنڈا اوس کوٚرمُت، واقعاً چھُ یہِ سون اِمام، ییٚمۍ اِمامَن یہِ معجزٕ ہوو، أمۍ ہسا کھیوٚو یہِ۔ ہارون رشیٖد ووٚتھ اِمامَس، دوٚپنَس، اے اِمامہٕ، وۄنۍ وَن ژٕ یہِ، یہِ کوٚت، یہِ جادوٗگر ییٚمۍ چھُ وۄنۍ یہِ اَنُن واپَس۔ یہِ اَنُن واپَس، أمِس شیرَس حُکُم، یہِ یی واپَس، أمِس کَر حُکُم، یہِ یی واپَس، یہِ ترٛاوِ أمِس جادوٗگرَس واپَس۔ اِمامَن ووٚننَس، دوٚپنَس، ژٕ وَن مےٚ، حضرت موسیٰ اوس، علیہ الصلوۃ والسلام اوس عاصی۔ أمِس مُقابلس آیہِ جادوگر، پتہٕ ٲسۍ تِم جادو اَنان، تِم ٲسۍ پانہٕ تَمہِ جادو سۭتۍ تِم سٔرٕف بناوان۔ تِم سٔرٕف ٲسۍ، تِم کھیٚیہِ حضرت موسیٰ سٕنٛدۍ عصا۔ عصا اوس پتھر ترٛاوان، سُہ اوس تِمن اژدہن نِگلاوان۔ کیٛاہ ژےٚ چھےٚ یا پتہ یا ژےٚ چھُیا بوٗزمُت؟ تٔمۍ عصن ترٛٲے تِم سٔرٕف واپس، تِم اژدہا واپس۔ اور تٔمۍ کوٚر، حضرت موسیٰ ہن کوٚر تِمن تتھ پننِس عصاہس کوٚرُن حُکُم، یِم اژدہا، یِم سٔرٕف ترٛاوُکھ واپس، بہٕ ترٛاوٕ، بہٕ تہِ کرٕ یِہوٚے حُکُم۔ تیٚلہِ کرٕ بہٕ تہِ یِتھَے پٲٹھۍ حُکُم أمِس شیرس ترٛاوُن واپس۔ ییٚمہِ ساتہٕ نہٕ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛدۍ عصن تِم اژدہا، تِم شیر ترٛٲے واپس، یہِ شیر ہیٚکہِ نہٕ أمِس واپس ترٛٲوِتھ کینٛہہ۔ یہِ اوس اکھ امام سُنٛد اکھ معجزٕ، اکھ بوٚڑ بار اکھ معجزٕ، ییٚمہِ ساتہٕ ہارون رشید یہِ وٕچھان چھُ اور اَمہِ پتہٕ چھُ یہِ دپان، نہ، وۄنۍ چھُ اکھ منظر، کیٛازِ امامن ہسا کوٚر معجزٕ، أمۍ ہسا کوٚرُس بہٕ شرمنٛدٕ یتھ مجلسس منٛز، اَمہِ پتہٕ گوٚو أمِس زیادٕ حسد امام سُنٛد۔ واریاہ حسد گوٚوُس، ییٚمہِ حسدٕ سۭتۍ پتہٕ یہِ مقامس پتھ مقامس تام واتنووُکھ۔ یِتھَے پٲٹھۍ چھُ امام اوس واریاہ عبادت گُزار۔ امامس پیوٚو اکھ ناو عبدالصالح۔ عبدالصالح پیوٚو امامس ناو۔ سُہ عبد یُس عبدالصالح چھُ، فقط خۄدا چھُ۔ مگر تُہۍ وٕچھِو سون امام، کانٛہہ تہِ امام، از امام اول تا امام زمان عجل اللہ تعالیٰ فرجہ، ییٖژاہ عبادت کٔرِتھ اور ییٖژاہ خدمت کٔرِتھ، بیٚیہِ من جانب خدا، بیٚیہِ معصوم، پتہٕ اوس الفاظ بیان کران، اور بہٕ چھُس نماز تہجد پران گرِ، بہٕ چھُس دپان، مے چھُ سٲلِم دیٖن توٚرمُت مَتہِ۔ اَمہِ پتہٕ یِہوٚے وَنان کہِ اِمامَس مُتعلِق کہِ اِمام اوس عبادت گُزار تیوٗت کہِ أمِس پیوٚو ناو عبدالصالح۔ مگر دَپان اِمام ساتہٕ عبادت اوس کَران یا تھوٚد اوس وۄتھان کُنہِ ساتہٕ، بورِ خۄدا صٲب اوس أمِس کُنہِ وقتَس اِمامَس نِندٕر تہِ یِوان۔ پتہٕ اوس اوٚش ترٛاوان۔ دَپان یہِ ریشہِ مُبارک اوس اِمامَس اوٚش سۭتۍ آسان گوٚمُت اوٚدُر۔ زَن اوس باسان اِمامَن چھُ وضوٗ کوٚرمُت۔ یوٗتاہ اوس اِمام اوٚش ہاران خۄداے سٕنٛدِس خوفَس منٛز مُقابلہٕ۔ دَپان اوس خۄداے سُنٛد خوف، تَتھ چھُ کھوژُن۔ کیٛازِ کھوژان ٲسۍ اِمام اَتھ خۄداے سٕنٛدِس خوفَس۔ اور یِتھَے پٲٹھۍ فرماوان اِمام، فرماوان، یہِ اوس یِم الفاظ تکرار کران، عظم الذنب من عندك فليحسن العفو من عندك۔ یہِ اوس تکرار کران، اِمام اوس یِم الفاظ کران، دَپان اوس، پاک پروردگارا، ژٕ چھُکھ عظیٖم، ژٕ چھُکھ واریاہ بُلند مقام چھُے ژےٚ۔ اے پاک پروردگارا، میانٮ۪ن سانٮ۪ن گۄنہَن کٔرۍ زِ عفو۔ وۄنۍ یَپٲرۍ اِمام، اِمام معصوم، اِمام من جانب خدا، تَمہِ پتہٕ چھُ خۄدایَس کُن اَتھٕ تُلِتھ عفوٕچ، گۄنہَن ہُنٛد گُزرانُک عفو کران، اَتھٕ تُلِتھ خۄدایَس کُن منٛگان۔ اَمہِ پتہٕ اوس اِمام بیٚکہِ جملُک تکرار کران، دَپان اوس، اللهم إني أسألك الراحة عند الموت۔ یُس کران چھِ ہر نٮ۪مازِ پتہٕ أسۍ دُعا۔ فرماوان اِمام، اللهم إني أسألك، اے پاک پروردگارا، ییٚمہِ ساتہٕ موتُک وقت یی مےٚ، اِمام فرماوان، اِمام موسیٰ کاظم، ییٚمہِ ساتہٕ میانہِ پاک پروردگارا، ییٚمہِ ساتہٕ مےٚ موت یِیہِ، ییٚمہِ ساتہٕ مےٚ عزرائیل یِیہِ، موت یِیہِ، تَمہِ پتہٕ کَرٮ۪م زُو کَرٮ۪م، تَمہِ ساتہٕ کٔرۍ زِ مےٚ سُہ وقت کٔرۍ زِ میانہِ خٲطرٕ آسان۔ یہِ چھُ اِمام وَنان۔ اِمام موسیٰ کاظم، ییٚمِس ناو پیوٚو عبدالصالح، یہِ اِمام فرماوان، اللهم إني أسألك الراحة عند الموت۔ پتہٕ فرماوان، والعفو عند الحساب۔ اے پاک پروردگارا، ییٚمہِ ساتہٕ حساب لگہِ، تَمہِ ساتہٕ کٔرۍ زِ معاف۔ تَمہِ ساتہٕ بخش زِ۔ یہِ چھُ سون اِمام کران، یِم نالہٕ ژھٹان سون اِمام۔ مگر بہٕ وٕچھِ ہا پننِس پانس کُن، بہٕ ترٛاوٕ ہا پننِس پانس کُن نظر، بہٕ وٕچھِ ہا بہٕ کیٛاہ چھُس کران، مےٚ کۄس اطاعتا کٔرمٕژ چھِ، مےٚ کۄس بندگیا کٔرمٕژ چھِ، مےٚ کۄس خۄداے سُنٛد امرس اطاعت کٔرمٕژ چھِ۔ بہٕ چھُس ونان، مےٚ ہسا چھِ 12 اِمام، مگر بہٕ کرٕ پننِس پانس حساب، بہٕ وٕچھِ پننِس پانس کرٕ بہٕ سوال، بہٕ دپہٕ، اے خۄدایہِ، مےٚ چھِ سوٗزمٕتۍ ژےٚ 12 اِمام، 12 اِمامو منٛزٕ کٔمِس اِمام سٕنٛدِس أکِس قولس پٮ۪ٹھ چھُ مےٚ عمل کوٚرمُت، أکِس اِمام سٕنٛدِس فرمانس پٮ۪ٹھ چھُ مےٚ عمل کوٚرمُت، أکِس اِمام سُنٛد اکھ نموٗنہٕ روٚٹ مےٚ، اکھ کتھا رٔٹ مےٚ، تتھ پٮ۪ٹھ کوٚر مےٚ عمل۔ مگر اِمام چھِ اَسہِ فقط پانس خٲطرٕ اِمام، اِمام، کیٛازِ أسۍ چھِ یِمن خٲطرٕ، أسۍ چھِ شیعہ، اَوَے چھِ اَسہِ 12، أسۍ چھِ 12 اِمام، اَوَے چھِ أسۍ شیعہ، أسۍ چھِ 12 اِمامن مانان۔ اکھ گوٚو مانُن، بیٛاکھ گوٚو زانُن، بیٛاکھ گٔے عمل کرٕنۍ۔ چھِ الگ ترٛےٚ ترٛےٚ چیٖز۔ اَسہِ چھُ اِمام گۄڈٕ، اِمامَس پٮ۪ٹھ ایٖمان اَنُن۔ پَتہٕ وٕچھو أسۍ اِمام سٕنٛز عمل کیٛاہ ٲس، اِمام سُنٛد حُکُم کیٛاہ اوس، اِمام کۄس کٲم اوس دِوان انجام، پَتہٕ دِمہٕ ہا بہٕ تہِ۔ مگر بہٕ وٕچھِ ہا، بہٕ چھُسا، مےٚ چھا پانہٕ بنوومُت یہِ اِمام پانَس خٲطرٕ نموٗنَے عمل؟ بہٕ وٕچھِ ہا، مےٚ چھا یہِ اِمام بنوومُت پانَس خٲطرٕ؟ یہِ بہٕ پَکہٕ أمۍ سٕنٛدِس نقشہِ قدمَس پٮ۪ٹھ۔ بہٕ وٕچھِ ہا اِمام سُنٛد اَکھ صِفتا، اَکھ قولا، اَکھ کَتھا، یَتھ پٮ۪ٹھ اِمام سٕنٛدِس اَتھ اِمامَس اَتھ پٮ۪ٹھ عمل کوٚرمُت۔ بہٕ چھُس یہِ وَنان، دعویٰ کران، بہٕ چھُس 12 اِمامَن ہُنٛد مانَن وول۔ مگر أسۍ وٕچھو نٮ۪مازِ کِہیٖنۍ۔ آز چھُنہٕ تُرُن آب، وۄنۍ ہٮ۪کہٕ نہٕ بہٕ یہِ وضوٗ کٔرِتھ کینٛہہ۔ آز گژھٕ نہٕ بہٕ کینٛہہ۔ آز چھُنہٕ گرمی، وۄنۍ ہٮ۪کہٕ نہٕ بہٕ یہِ گرمی برداشت کٔرِتھ کِہیٖنۍ۔ مگر یہِ اِنسان چھُ اَتھ مَدِ مُقابلَس منٛز، یہِ چھُ اِمام سُنٛد حُکُم تہِ پھٕٹراوان، یہِ چھُ خۄداے سُنٛد حُکُم تہِ پھٕٹراوان، یہِ چھُ پیغمبرن ہُنٛد حُکُم تہِ ٹھُکراوان۔ تُہۍ وٕچھِو، ییٚمہِ ساتہٕ ووٚنُن سردی، ییٚمہِ ساتہٕ ووٚنُن گرمی، ییٚمہِ ساتہٕ ووٚنُن یِہوٚے، ووٚنُن یِہوٚے بَنے أمِس رُکاوَٹ۔ گوٚو، یہِ چھُنہٕ وۄنۍ خۄدایَس اطاعت خۄدا کران کینٛہہ، یہِ چھُنہٕ وۄنۍ اطاعت رسول کران کینٛہہ، یہِ چھُنہٕ اطاعت امام کران کینٛہہ، بلکہِ یہِ اطاعت کران چھُ، یہِ چھُ عبادت کران کَمہِ چیٖزٕچ؟ پننہِ خواہشاتن ہٕنٛز عبادت چھُ کران۔ أمۍ چھُ پانَس امام بنوومُت پنٕنۍ خواہشات، أمۍ چھُ پانَس نموٗنَے عمل بنوومُت پنٕنۍ خواہشات۔ أمۍ چھُ امام زبانہِ پٮ۪ٹھ تھوٚومُت، مگر عملی چھُ أمۍ پانہٕ أمِس پٮ۪ٹھ کانٛہہ اکھ کتھا چھُنہٕ امام بنوومُت۔ بناوان پانس خٲطرٕ، بناوان رُکاوٹ پانس خٲطرٕ، سردی، گرمی، دوس، رشتہٕ دار، کھٮ۪ن چٮ۪ن، یہِ بناوان، أمِس بناوان اتھ خۄداے سٕنٛدِس امرس، اتھ خۄداے سٕنٛدِس اطاعتس بناوان یہِ، کیٛاہ بناوان یہِ؟ منٛز بناوان اکھ وۄستہٕ۔ یہِ چھُنہٕ صحیح کینٛہہ۔ کیٛازِ یہِ شرک ٹھہراوان پاک پروردگارس، پنُن نفس امامس مدِ مقابل دِوان، پنُن نفس أکِس پیغمبرس مدِ مقابل دِوان، پنُن نفس خدایس تہٕ پانس درمیان واتان، گوٚو یہِ شرک۔ امام وٕچھو کہِ امامس مُتعلق تہِ چھِ کہِ اکھ واقعہ کر بیان تہٕ یہِ کرٕ بہٕ، یہِ تُہنٛز یہِ رحمت ٲس، یہِ رحمت، یہِ چھُنہٕ اَسہِ، یہِ چھُ زحمت، یہِ چھَنہٕ زحمت کینٛہہ، بلکہِ یہِ چھِ رحمت، یَتھ منٛز أسۍ بیٚہوان چھِ، اَتھ منٛز، اَتھ رحمتس منٛز چھِ أسۍ خۄدایَس نِش اکھ طلب چیٖز کران، خۄداے سٕنٛز اطاعت کران۔ یہِ چھُ بوٚڑ بار اکھ پروردگارن اکھ عنایت کٔرمٕژ أکِس اِنسانَس۔ راتھٕے اوس اکھ دوس وَنان، دَپان اوس کہِ ییٚمِس خۄدایَن توفیٖق دیُت، تٔمِس دیُت، ییٚمِس نیوٗن، تٔمِس نیوٗن۔ یعنی کٔمِس آو أچھن منٛز گاش اور کٔمِس گوٚو أچھن منٛز گاش۔ یہِ چھُنہٕ کینٛہہ، بہٕ چھُس وٕچھان، نہ۔ حقیٖقت چھِ یہِ کہِ یُس پلیٹ فارمس پٮ۪ٹھ آو، یُس خۄداے سٕنٛدِ وتہِ پٮ۪ٹھ آو، اَمیُک مطلب گوٚو أمِس آو أچھن گاش۔ یُس اَمہِ پلیٹ فارمہٕ نِش درٛاو، یُس اَمہِ عملہِ نِش درٛاو، اَمیُک مطلب گوٚو یہِ گوٚو أمِس گوٚو أچھن منٛز گاش۔ أمِس چھُنہٕ وۄنۍ کَن بوزان صحیح کینٛہہ، أمِس چھُنہٕ یہِ أچھ ہٮ۪کان وٕچھِتھ وۄنۍ کینٛہہ۔ یہِ چھُ اَتھ لایق، یہِ چھُنہٕ ہٮ۪کان سُہ محسوٗس کٔرِتھ صحیح پٲٹھۍ کینٛہہ۔ خۄداے سٕنٛدِس گرس منٛز اَژُن، امام سٕنٛز اطاعت کرٕنۍ، امام سٕنٛز مجلس برپا کرٕنۍ، امام سٕنٛز محفل برپا کرٕنۍ، امام سٕنٛز اطاعت کرٕنۍ، یہِ چھَنہٕ کم کٲمہ کینٛہہ، یہِ چھَنہٕ لۄکٕٹ کٲمہ کینٛہہ، یہِ چھُ توفیٖقس پٮ۪ٹھ کٲم۔ ییٚمہِ ساتہٕ توفیٖق خۄدا دِیہِ، تیٚلے روزِ سُہ تَتھ مقامَس منٛز، تَتھ جایہِ منٛز روزِ۔ اَوَے چھِ کہِ ابو حمزہ یمانی اوس، تٔمۍ سُنٛد وَنُن چھُ، اَکھ مرتبہ ہسا اوسُس، اَکھ مرتبہ گوٚو کہِ امام ہسا کوٚر مےٚ حج۔ امام موسیٰ کاظم علیہ الصلوۃ والسلام درٛاو حجس، بہٕ تہِ ہسا درٛاوُس أمِس سۭتۍ حجس۔ تُہۍ وٕچھِو امام، اگر یہِ واقعہ بوٗزِتھ أسۍ پتہٕ یتھ محفلہِ منٛز، یتھ مجلسہِ منٛز، یتھ دٲیرس منٛز أسۍ نیتن پنٕنۍ مُشکِل تھاوو نا، تُہۍ وٕچھِو ییٚتہِ ما نیرِ کانٛہہ مُشکِل ہٮ۪تھ، مُشکِل حل ہٮ۪تھ نیرِ ییٚتہِ۔ تُہۍ وٕچھِو امام کٔمِس، أسۍ کٕمن ہٕنٛز اطاعت کران چھِ، أسۍ کٕمن ہٕنٛز فرما بردٲری کران چھِ، أسۍ کٕہٕنٛز مجلس برپا کران چھِ۔ یہِ فرماوان ابو حمزہ یمانی فرماوان، دپان، کتھ یہِ ونان، دپان، امام ہسا درٛاو حجس، بہٕ تہِ ہسا درٛاوُس امامس سۭتۍ حجس۔ أسۍ ہسا ٲسۍ پکان وتہِ، ییٚمہِ ساتہٕ پکان پکان أکِس مقامس نِش وٲتۍ، اتہِ ہسا گوٚو اچانک شیر اکھ اسہِ درمیان کھڑا۔ اکھ شیر گوٚو اسہِ درمیان اچانک کھڑا۔ ییٚمہِ ساتہٕ یہِ اچانک کھڑا گوٚو، بہٕ ہسا بامبریوس۔ بہٕ ہسا دوٚپمَس، یہِ کیٛاہ مسلہٕ گوٚو؟ اِمامَس برونٛہہ کَنہِ ہسا گوٚو اکھ شیر کھڑا۔ مگر یہِ شیر ہسا پوٚک برونٛہہ کُن، یہِ ہسا ووت اِمامَس نزدیٖک، أمۍ ہسا ووٚن اِمامَس کیٛاہ تام کَنَس منٛز۔ امام موسیٰ کاظم علیہ الصلوۃ والسلامس ووٚنُن کیٛاہ تام کنس منٛز، کیٛاہ ووٚن؟ أمۍ شیرن ووٚن امامس کیٛاہ تام کنس منٛز۔ ییٚمہِ ساتہٕ امامن یہِ بوٗز، امامن ووٚن أمِس واپس جواب۔ یہِ فرماوان ابو حمزہ یمانی ونان، دپان کینٛہہ قدم پٔکِس برونٛہہ کُن، مےٚ ہسا ووٚن امامس، اے امام، ژٕ وَن تہٕ یہِ شیر آو ژےٚ نِش، أمۍ کیٛاہ ووٚنُے ژےٚ؟ ژےٚ کیٛاہ ووٚنُتھ أمِس؟ کیٛاہ مسلہٕ اوس؟ امام فرماوان ابو حمزہ یمانیَس، دَپان چھُس، اے ابو حمزہ یمانی، یہِ شیر ہسا اوس، أمۍ ہسا ووٚن مےٚ کنس منٛز، یۄس مےٚ شیرٕنۍ چھِ، یعنی یۄس مےٚ، مثال أسۍ وَنو پننہِ زبانہِ منٛز، یۄس مےٚ پنٕنۍ ہم سفر چھِ، أمِس ہسا چھُ کیٛاہ تام مُشکِل پیش آمُت۔ یہِ ہسا چھُ مُشکِل کِس، واریاہ مُشکِل چھُ أمِس پیش آمُت۔ أمۍ ہسا ووٚن مےٚ أمۍ شعرن لُکن منٛز، دوٚپُن، اے وقتٕکۍ اِمام، میٲنِس ہمسفر چھِ، أمِس چھُ مُشکِل، أمِس خٲطرٕ کٔرِو دُعا۔ مےٚ ہسا کوٚر أمِس دُعا أتی، تٔمِس شیطنہِ ہُنٛد مُشکِل گوٚو آسان۔ أمِس اِمام سٕنٛدۍ اِطاعت۔ یہِ چھُ سون وقتُک اِمام۔ بہٕ دَپہٕ أمِس اِمامَس، اے اِمام موسیٰ کاظم، یُس یُس یور واتہِ یا یُس یہِ آواز بوزان چھُ، حتماً آسہِ أمِس مُشکِل۔ أمِس آسہِ یہِ حاجت، ہم دینی، ہم دُنیٲیی حاجات آسان۔ یِم چھِ آمٕتۍ ہلم کٔرِتھ، اے اِمام موسیٰ کاظم۔ ژےٚ چھِ وٕنکیٚس شہادت، چھِ شہادت جام چھُے چوٚمُت۔ اَسہِ چھِ پتہ، اے اِمام، چون لاش چھُ وٕنکیٚس بغداد کِس پُلس پٮ۪ٹھ، مگر اے اِمام، سٲنۍ حاجات چھِ، أسۍ چھِ حاجات ہٮ۪تھ آمٕتۍ۔ أسۍ چھِ مُشکِل ہٮ۪تھ آمٕتۍ۔ اَسہِ چھِ تِم مُشکِل حل کَرٕنۍ، اے سانہِ وقتٕکۍ اِمام۔ مگر تُہۍ وٕچھِو عزیٖزو، یِہوٚے اِمام، سون اِمام، ییٚمہِ ساتہٕ أزکِسٕے دۄہَس منٛز، أزکِسٕے شبَس منٛز، یعنی ییٚمہِ ساتہٕ مسلہٕ ووت اَتھ پٮ۪ٹھ کہِ نہ، اِمام ہسا چھُ زِندان کَرُن، زِندٲنی چھُ بَناوُن اِمام۔ اِمام آو 10 ؤرِیَن، سون اِمام موسیٰ کاظم 10 ؤرِیَن آو مُسلسل، آو سون اِمام، وقتُک اِمام آو جیلَن پھِرناونہٕ۔ زِندان پٮ۪ٹھ زِندان آو پھِرناونہٕ سون اِمام۔ عزیٖزو، وَدُن چھُنہٕ، یہِ چھُ اَکھ بٔڑ بار اَکھ نعمت۔ اوٚش قطرٕ اگر ترٛایہِ نا، اَمہِ سۭتۍ گژھن واریاہ مُشکِل آسان سٲنۍ۔ وٕچھِو، کُس کیٛاہ کران چھُ۔ وٕچھِو، مُمکِن چھُ اَسہِ آسہِ اِمام رضا برٛونٛہہ کَنہِ آمُت، ژٕ چھُکھا میٲنِس بابَس آمُت تسلی دِنہِ؟ ژٕ چھُکھا مےٚ تسلی دِنہِ آمُت؟ ژٕ چھُکھا میٲنِس بابَس پٮ۪ٹھ گِریہ کرنہِ آمُت؟ بہٕ آوُس سُہ مدیٖنہٕ ییٚمہِ ساتہٕ اِمام موسیٰ کاظم الزہرا آو دِنہٕ۔ مگر دَپان، ییٚمہِ ساتہٕ سون اِمام، اِمام موسیٰ کاظم 10 ؤرِیَن مُسلسل یِمو ژورو خُلفاہو اَکہِ زِندانہٕ پٮ۪ٹھ بیٚکِس زِندانَس آو دِنہٕ۔ مگر کیٛاہ اوس تِمن زِندانن یِوان وننہٕ؟ اے زِندانہٕ، اِمامس پٮ۪ٹھ کٔرۍزِ سختی، اِمامس پٮ۪ٹھ کٔرۍزِ آزار، اِمامس دِزِ تکلیٖف۔ مگر ییٚمہِ ساتہٕ یِم زِندان ٲسۍ اِمامس آزار، تکلیٖف دِوان، مگر پتہٕ ییٚمہِ ساتہٕ حد اوس گژھان، یِم ٲسۍ نہٕ پتہٕ تکلیٖف دِوان، یِم ٲسۍ ژلان، یِم ٲسۍ نوکری ترٛاوان۔ کیٛازِ؟ یِم ٲسۍ اِمامس أکسٕے حالتس منٛز وٕچھان، یِم ٲسۍ اِمامس وٕچھان فقط کران یا اللہ، یِم ٲسۍ فقط اِمامس وٕچھان اطاعت خدا کران۔ عزیزانِ گرامی، دپان ٲخری ہسا ووٚن، دوٚپنکھ، ہے، أمِس حظ چلہِ نہٕ وۄنۍ یِتھ پٲٹھۍ۔ اِمامس کٔرِو وۄنۍ، کیٛاہ کٔرِو؟ دپان، ہا، رٔشیٖدن دوٚپ، دوٚپنکھ، میٛٲنسٕے، اَتھ یُس یہِ منزِل چھِ، یُس یہِ میون محل چھُ، أتھی درمیان چھُ اکھ زِندان، کٔرِو تیار، زِندان بنٲیِو أتھۍ محلس نزدیٖک، کیٛازِ بہٕ تہِ وٕچھِ اِمام کیٛاہ حرکتہ کران چھُ۔ دپان، اِمام آو اَتھ زِندانس منٛز اننہٕ۔ یہِ زِندان کیُتھ اوس؟ بوٗزِوا میٛانیو دوستو، کیُتھ اوس؟ یہِ زِندان اوس، سون اِمام نہ اوس نہٕ ہٮ۪کان خدا بوٗزِتھ۔ اِمام اوس زٔمیٖنَس پٮ۪ٹھ تِتھ پٲٹھۍ کہِ کَلہٕ اوس نہٕ ہٮ۪کان اِمام تھوٚد تُلِتھ۔ دَپان، أتھۍ حالتَسٕے منٛز اوس سون اِمام موسیٰ کاظم علیہ الصلوۃ والسلام۔ دَپان، یہِ حال رٔشیٖد اوس ہیٚرِ منزِلہٕ پنٛنہِ مکانہٕ پٮ۪ٹھ نظر ترٛاوان اَتھ قٲد خانَس کُن، اَتھ زِندانَس کُن۔ دَپان، اِمامَس اوس وٕچھان اَکھ کپرا پٮ۪ٹھ کَنہِ، اَکھ چادرا پٮ۪ٹھ کَنہِ۔ یہِ چادر نہٕ ٲس ہِلان، نہٕ ٲس ڈُلان۔ یہِ یَتھ حالتَسٕے منٛز ٲس، أتھۍ حالتَس منٛز ٲس یہِ چادر آسان۔ دَپان، یہِ حال رٔشیٖد چھُ دَپان، یہِ کیٛاہ منظرا چھُ؟ دَپان، اَتہِ پٮ۪ٹھ اوٚنُن ؤزیٖر بُلٲیِتھ۔ دوٚپنَس، ہے، ژٕ وَلہٕ یوٗرۍ۔ دَپان، اِمام چھا زِندانسٕے منٛز؟ کِنہٕ یہِ چھُ کپُر ژھوٚنُے یہِ؟ مگر عزیٖزو، کیٛاہ اوس أمِس اِمامَس آمُت کرنہٕ؟ اِمامَس ٲسۍ آمٕتۍ زنجیٖر کرنہٕ، 10 ؤرِیَن آو مُسلسل زِندانہٕ، أکِس زِندانہٕ پٮ۪ٹھ بیٚکِس زِندانَس۔ دَپان، یُس یہِ زِندانَس منٛز، یِم زِندانَن منٛز یہِ زنجیٖر اوس اِمامَس آمُت کرنہٕ، یہِ زنجیٖر ٲسۍ اِمام سٕنٛدٮ۪ن أڑجَن سۭتۍ لوٚگمُت۔ یِمَن اوس واٹھ اوس یِمَن أڑجَن سۭتۍ لوٚگمُت، یِمَن زنجیٖرَن۔ مگر ٲخری وقت دَپان، ییٚمہِ ساتہٕ یہِ وٕچھان چھِ، دَپان، یِہوٚے آ رٔشیٖد چھِ وَنان أمِس ؤزیٖرَس، ژٕ وَن اَتھ کَپرَس تَل چھا اِمام کِنہٕ کِہیٖنۍ؟ یوٗتاہ اوس سون اِمام بدل، یہِ اوس یہِ وقتَس کِس آمدنی، مان ژٕ۔ أڑۍ دَپان، ییٚمہِ ساتہٕ چلیو نہٕ کِہیٖنۍ، دَپان، اَمہِ پَتہٕ آو اَکھ منصوٗبہٕ تیار کرنہٕ، آو وَننہٕ کہِ یِم اِمام چھُ شہیٖد کَرُن، مگر کِتھ پٲٹھۍ کَرون شہیٖد؟ دَپان، واریاہ آیہِ اَتھ پٮ۪ٹھ دٔلیٖل کرنہٕ، واریاہ آیہِ اَتھ پٮ۪ٹھ مناظرٕ کرنہٕ۔ ٲخٕر آو اَکھ مشورٕ کہِ اِمامَس دِمو زہر، اِمامَس چھُ زہر دیُن۔ دَپان، اِمامَن اوٚن اَکھ شخص بُلٲوِتھ، دوٚپنَس، "اے صدر، اے شخص، ژےٚ چھُے اِمامَس زہر دیُن۔" دَپان، یہِ ووٚتھُس، دوٚپنَس، "ہے، بہٕ حظ چھُس، بہٕ ہا دِمہٕ ہا اِمامَس زہر، مگر مےٚ نا وُچھ نہٕ اِمامَس یِمَن ؤرِیَن منٛز کانٛہہ غلطی یا۔ بہٕ کِتھ پٲٹھۍ دِمہٕ اِمامَس زہر؟ اِمام وُچھ مےٚ فقط نٮ۪ماز پَران، خۄدایہِ خۄدایہِ کَران، بہٕ نا دِمہٕ نہٕ زہر اِمامَس۔" دَپان، اَمہِ پَتہٕ چھُ ہاوشی کَران نا، وۄنۍ اَنوُن اَمہِ پَتہٕ سخت تریٖن شخص۔ دَپان، أمۍ اوٚن بُلٲوِتھ، سند بن شہیک اوٚنُن بُلٲوِتھ۔ ییٚمہِ ساتہٕ اوٚنُن بُلٲوِتھ، دوٚپُن، "ہے سند بن شہیک، ژےٚ دِمَے بہٕ انعام، تھوٚد انعام دِمَے، مگر اِمامَس چھُے زہر دیُن۔" اَمہِ پَتہٕ دَپان، عزیٖزو، یہِ زہر آو تیار کرنہٕ، یِمَن کھۄرمَن منٛز آو زہر بَرنہٕ۔ اَمہِ پَتہٕ آو اِمامَس برٛونٛہہ کَنہِ تھاونہٕ، اِمام چھُ زانان یِمَن کھۄرمَن منٛز چھُ زہر، مگر کیٛاہ کَرِ ہا؟ خۄداے سُنٛد حُکُم اوس، اِمام چھُ یہِ کھٮ۪وان، یہِ کھۄرمہٕ کھٮ۪وان۔ ییٚمہِ ساتہٕ کھۄرمہٕ کھیٚیِن، دَپان علی بن یقطینَس ووٚنُن، پنٛنٮ۪ن دوستَن ووٚنُن، دوٚپنَکھ، "ہے میٛانیو عزیٖزو، ہے میٛانیو دوستو، مےٚ چھُ وۄنۍ ییٚمہِ دُنیا نیرُن، مگر تُہۍ ہا وٕچھتو، ہے بہٕ نا آوُس نہٕ یِتھ پٲٹھۍ عام اِنسان مَران چھُ، بہٕ مَرٕ نہٕ تِتھ پٲٹھۍ، بلکہِ بہٕ یِمہٕ شہیٖد کرنہٕ۔" یِمو آو وَننہٕ، "کِتھ پٲٹھۍ؟" دوٚپنَکھ، "ہے، مےٚ ہا یی زہر دِنہٕ، ییٚمہِ ساتہٕ مےٚ زہر یی دِنہٕ، میٛٲنِس بدنَس منٛز گژھِ اَکھ داغی یی میٛٲنِس بدنَس۔ اَمہِ پَتہٕ ہسا ترٛٮ۪ن دۄہَن روزٕ بہٕ تڑپان اَمہِ زہرٕ سۭتۍ، پَتہٕ ترٛیٚیہِ دۄہہِ گژھٕ بہٕ شہیٖد۔" دَپان یِہوٚے منظر، ییٚمہِ ساتہٕ اِمامَس زہر آو دِنہٕ، ترٛٮ۪ن دۄہَن تہِ تڑپان اِمام اَمہِ زہرِ اَقویٰ سۭتۍ۔ اِمام سٕنٛدِس بدنَس گٔے تاخیٖر، تبدیٖل گوٚو اِمام سُنٛد بدن۔ اِمام چھِ قضایہِ الٰہی، انا للہ و انا الیہ راجعون پران۔ مگر عزیزو، اَمہِ پتہٕ آو نہٕ، یُتھُے گوٚو نہٕ تمام مسٲیِل پٮ۪ٹھ، دَپان حُکُم آو کرنہٕ، یہِ أمِس اِمام سُنٛد جنازٕ تُلِو، یہِ نہٕ أمِس فِکِر کٔرِو، بلکہِ یِتھَے پٲٹھۍ تُلِوُن، تھٲیوُن بغداد کِس کُلَس پٮ۪ٹھ۔ اے، اَمہِ پتہٕ دِیِو خبر، اے، دِیِو خبر تٔمِس کیٛاہ اِمام چھُ آمُت شہیٖد آو، یہِ ہسا، أمِس ہسا کوٚر قضا، یہِ ہسا آو پوٗرٕ بغدادس پٮ۪ٹھ تھاونہٕ۔ مگر ییٚمہِ ساتہٕ عزیٖز وٲتۍ اَتھ قبرِ تہٕ أمِس جنازس پٮ۪ٹھ، مگر اِمام اوس، اِمامس کوٚر أکۍ دوستن، دوٚپنس، سوال کوٚرنس، دوٚپنس، اِمام، ژٕ وَن تہٕ مےٚ، ژٕ کیٛازِ چھُکھ زیادٕ گِریہ کران؟ ہے، ژےٚ پانس مُصیٖبت، ژٕ چھُکھ نہٕ پننٮ۪ن مُصیٖبتن ودان۔ مگر اِمام کیٛاہ ودان؟ دوٚپنس، اے شخص، سوال کوٚرُن سخت سوال۔ دوٚپنس، کیٛاہ سوال کوٚرمَے؟ دوٚپنس، اے، ژےٚ وُچھُتھ نا میون جد حُسین کربلہٕ کِس میدانس منٛز ترٛٮ۪ن دۄہن آو بے گورا دفن، سرٕ ؤستُے بدن تھاونہٕ۔ تٔمۍ سٕنٛزِ بیٚنہِ آیہِ بے گورو، بے چادر آیہِ تِم پھِرناونہٕ بازار پٮ۪ٹھ بازار۔ تٔمۍ سٕنٛدِ اولاد آیہِ ریشہِ ہیٚتی کرنہٕ شہیٖد۔ ہے، بہٕ حظ چھُس تٔمِسٕے حُسین سٕنٛدٮ۪ن مظلوٗمن، تٔمِس حُسینس پٮ۪ٹھ، تٔمِس حُسینس پٮ۪ٹھ گِریہ کران، تٔمِس مظلوٗمس پٮ۪ٹھ ودان۔ اَمہِ پتہٕ دَپان عزیٖزو، یِمے گِریہ، أتھۍ پٮ۪ٹھ اوس اِمام ودان، أتھۍ پٮ۪ٹھ اوس اِمام گِریہ کران، حُسین تہٕ حُسین سٕنٛدٮ۪ن اولادن پٮ۪ٹھ، زینب سٕنٛدِ چادرِ پٮ۪ٹھ۔ مگر بہٕ دَپہٕ حُسین، بہٕ دَپہٕ اِمام موسیٰ کاظمس، اے موسیٰ کاظم، اگر ژےٚ زہر آے دِنہٕ، مگر چانہِ کورِ آیہِ نہٕ بازارس منٛز۔ اے موسیٰ کاظم، اگر ژٕ شہیٖد آوُکھ کرنہٕ، اگر چون بدن آو کُلہِ بغدادس پٮ۪ٹھ تہِ تھاونہٕ، مگر سر کوٚرہے نہٕ جُدا۔ چانہِ بیٚنہِ آیہِ نہٕ بازارس منٛز۔ وَلہٕ میانہِ اِمام، کربلہٕ کِس میدانس منٛز ییٚمہِ ساتہٕ حُسین مظلوٗمِ کربلا شہیٖد آو کرنہٕ، وۄنۍ چھِ حُسین سٕنٛز لاش کربلہٕ کِس زٔمیٖنس پٮ۪ٹھ، اَتھ کربلہٕ زٔمیٖنس پٮ۪ٹھ حُسین سٕنٛز لاش جناب زینب ژھانڈان پننِس بٲیِس، ژھانڈان، مگر کیٛاہ کِتھ پٲٹھۍ پزنایہِ جناب زینب أمِس حُسین سٕنٛز لاشہِ مُبارک؟ کیٛازِ سر ؤستُے چھِ بدن، دَپان جناب زینب چھِ پھیران، دَپان میانہِ بایہِ، اے میانہِ حُسینہِ، کَتھ جایہِ چھُ مےٚ دیُت؟ اے دَپان اَتہِ لاشہِ کُن گٔے آواز، بدنہٕ سر ؤستُے بدنہٕ منٛز آیہِ آواز۔